قدر کرنُک توفیق۔ قرآن پاکٕچ آیہ کریم یۄس مےٚ تلاوت کٔر، الف لام میم ذالک الکتاب لا ریب فیہ۔ یہِ چھِ سورہ بقرہٕچ تہِ گۄڈٕنِچ آیت، بیٚیہِ قرآن کریمٕچ تہِ گۄڈٕنِچ آیت۔ سوال چھُ پٲدٕ سپدان، کانٛہہ سوال کرِ زِ قرآن پاکُک گۄڈٕنیُک سوٗرٕ چھُ سورہ فاتحہ، گۄڈٕنِچ آیت چھِ الحمدللہ رب العالمین۔ یاد گوٚژھ تھاوُن، سورہ فاتحہ چھُنہٕ قرآن پاکُک کُنہِ خاص سوٗرتُک حصہٕ کِہیٖنۍ، بلکہِ سورہ فاتحہ چھُ پوٗرٕ قرآن پاکُک خلاصہٕ۔ اگر سُہ کُنہِ خاص پارِ یا خاص سوٗرتس شروٗعس منٛز تھاوو، امیُک مطلب گوٚو، یہِ ہسا چھُ ییٚمہِ پارِ ہُنٛد خلاصہٕ، ییٚمہِ سوٗرُک خلاصہٕ، باقٕے سوٗرن ہُنٛد یا باقٕے پارن ہُنٛد خلاصہٕ کوٚت گژھِ؟ یہِ کینٛژھا قرآن پاکس منٛز چھُ، سُہ چھُ مختصر اندازس منٛز سورہ فاتحہس منٛز لیکھِتھ۔ یُس یہِ قرآن پاکٕکۍ جُز چھِ، یعنی پارٕ، یِم چھِنہٕ رسول کریم صلی اللہ علیہ وسلمو متعین کٔرمٕتۍ کینٛہہ، بلکہِ یِم آیہِ اُمت کہِ سہوٗلت خٲطرٕ اُمت کیو بڑیو بڑیو علماء کرامو کٔرۍ یِم متعین۔ سپارٕ یا پارٕ، یہِ چھُنہٕ عربی لفظ کینٛہہ، بلکہِ چھُ یہِ فارسی لفظ۔ فارسی یس منٛز چھِ وَنان سپارٕ یا پارٕ تَتھ حصس، یِم اَکہِ مخصوٗص حصٕکۍ واریاہ پارٹس آسن، تَتھ چھِ وَنان سپارٕ۔ بیٚیہِ یُس قرآن پاکُک رُبوع چھُ، نصف چھُ، ثلث چھُ یا پوٗرٕ پارٕ چھُ، یِم سٲری حصہٕ، ژور حصہٕ، ژورن حصن منٛز یُس اکھ اکھ پار منقسم چھِ، یہِ چھُنہٕ رسول کریم صلی اللہ علیہ وسلمو کوٚرمُت کینٛہہ، بلکہِ اُمت کہِ سہوٗلت خٲطرٕ۔ اللہ تبارک و تعالیٰ ہن فرمو اتھ آیہ کریمس منٛز، الف لام میم، ذالک الکتاب لا ریب فیہ۔ یہِ چھِ سۄ کِتاب یتھ منٛز نہٕ کانٛہہ شک چھُنہٕ کینٛہہ، یتھ منٛز نہٕ کانٛہہ شک چھُنہٕ کینٛہہ۔ سوال چھُ پٲدٕ سپدان، بعض حضرات چھِ قرآن پاکس منٛز شک کران، یِتھ کٔنۍ وٕنکیٚس سانہِ نَیہِ جنریشنہِ گوٚمُت چھُ وبا پھٔہلیومُت قرآن پاکس متعلق، قرآن پاکٕچ فلٲنۍ آیت، امیُک ترجمہٕ چھُ یہِ، امہِ سۭتۍ کیٛاہ مُراد چھُ، اللہ تعالیٰ کیٛاہ چھُ یژھان ونُن، نعوذ باللہ، اللہ تعالیٰ ہس پزِ نہٕ یہِ ونُن کینٛہہ۔ یِتھۍ یِتھۍ اشکال چھِ سانہِ نَیہِ جنریشنہِ وۄتھان۔ قرآن پاکن فرمو، ذالک الکتاب لا ریب فیہ۔ یہِ چھِ سۄ کِتاب یتھ منٛز شک چھُنہٕ کینٛہہ۔ اکھ گوٚو شک آسُن، بیٛاکھ گوٚو شک گژھُن۔ یِم چھِ دۄشوے کتھٕ مُختٔلِف۔ شک چھا، یہ الگ بات ہے، شک وۄتھُن، یہ الگ بات ہے۔ أکِس اِنسانس چھُ، تٔمِس چھُ أچھن گاش کِہیٖنۍ تہِ نہٕ۔ برونٛہہ کنہِ چھُ ترٛیشہِ گِلاس، أمِس چھُ دَپان، "ترٛیشہِ گِلاس رَٹ سا۔" یہِ چھُ دَپان، "کَتہِ چھُ یہِ؟" حالانکہ وہ ہے۔ یا کٲنٛسہِ اِنسانس چھُ دُگوش گژھان، دُژھیوٚپ گژھان، أمِس چھُ کانٛہہ تیُتھ چیٖز اَتھِ یِوان، تیُتھ آبجیکٹ اَتھِ یِوان، یُتھ نہٕ چھُنہٕ آسنٕے نہٕ۔ یہِ چھُنہٕ خطا تَتھ آبجیکٹس کینٛہہ، تَتھ جایہِ کینٛہہ، یہِ چھُ خطرہ أہنٛدٮ۪ن أچھن۔ یہِ چھُ بعض دفعہ کانٛہہ چیٖز کھٮ۪وان، أمۍ سٕنٛدِ ٲسُک مَزٕ چھُ بدلیومُت آسان، ڈلیومُت آسان۔ یہِ چھُ ٹیٚٹھِس وَنان میوٗٹھ، میٖٹھِس وَنان ٹیوٚٹھ۔ تہٕ یہِ چھُنہٕ تَتھ چیٖزَس، مٔدرِس چیٖزَس خطا کینٛہہ، بلکہِ چھُ أہنٛدِس ٲسَس تہٕ أہنٛدِس ذائقَس خطا۔ یِتھَے کٔنۍ ییٚلہِ أکِس اِنسانَس دٮ۪ماغَس منٛز فطوٗر چھُ یِوان، عقلِ سلیٖم، کیٛاہ؟ عقلِ سلیٖمَس منٛز ییٚلہِ فطوٗر چھُ یِوان، ییٚلہِ عقل ڈلان چھِ، عقل پٲرزان چھِنہٕ روزان کِہیٖنۍ، سُہ چھُ لاگان قرآن پاکس پٮ۪ٹھ تہِ اعتراضات کرنہِ۔ بہرحال، یہِ چھَنہٕ کانٛہہ نٔو کتھا کینٛہہ۔ بعض دفعہ چھُ انسانس لا علمی موٗجوٗب شک گژھان پٲدٕ۔ سُہ چھُ تتھ بڑٕ محتاط اندازس منٛز معلوم سُہ شک رفع دفع کرنہٕ خٲطرٕ علماء کرامن یا اگر پانہٕ پوٚرمُت آسن کتابہِ کُن رجوع کران۔ بعض دفعہ چھُ یہِ انسان شک چہِ نظرِ قرآن پاکس تہِ وٕچھان، کیازِ أمِس چھُ آسان أنٛدرٕ پٮ۪ٹھے تربیتٕے گٔمٕژ اَمی انداز۔ یہِ چھُ تتھ کلچرس منٛز آسان پلیومُت، یہِ چھُ ہر کُنہِ چیٖزس شک کہِ نظرِ وٕچھان۔ یہِ چھُ انویسٹیگیشن کران ہر کُنہِ چیٖزس، یہاں تک کہ یہِ چھُ قرآن پاکس تہِ وۄنۍ لاگان انویسٹیگیشن کرٕنۍ۔ یہِ چھُ شک لاگان قرآن پاکس کرُن۔ صحابہ کرامن تہِ اوس بعض دفعہ کُنہِ چیٖزس پٮ۪ٹھ اکھ ڈاوُٹ گژھان۔ تِم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ رسول کریم صلی اللہ علیہ وسلم نِش گژھان، یا رسول اللہ، امیُک مطلب کیٛاہ چھُ؟ اسہِ سمجھٲیِو، راعنا، اسہِ کٔرۍتو امِچ وضاحت، انظرنا، اسہِ کُن دیٖتو توجہ۔ یِتھے کٔنۍ چھُ اکھ آیہ کریم سورہ توبہٕچ، اللہ تبارک و تعالیٰ فرماوان، اتخذوا احبارهم ورهبانهم اربابا من دون الله۔ یِم یہودی چھِ، اللہ تعالیٰ فرماوان، لعن الله اليهود والنصارى۔ اللہ تعالیٰ ہن چھِ یہودن پٮ۪ٹھ تہٕ بیٚیہِ نصرٲنین پٮ۪ٹھ کیٛاہ کٔرمٕژ؟ لعنت۔ تمیُک وجہ فرمو پانے پروردگارن، یِمو ہسا بنٲے پنٕنۍ رُہبان، یعنی یِم بٔڑۍ بٔڑۍ عالم ٲسِکھ، چاہے یہودۍ ٲسِن یا نصرٲنۍ ٲسِن، یِمو ہسا بنٲے یِم پنٕنۍ خۄدا پروردگارس ورٲے۔ اکھ صاحب چھُ، صحابی چھُ، ایمان اوٚنُکھ پانہٕ، مگر مٲلۍ اوس نہٕ اوٚنمُت ایمان کِہیٖنۍ تہِ۔ تہنٛدِس مٲلِس اوس ناو حاتم طائی۔ یِم چھِ اتھ پٮ۪ٹھ شک یِمن گژھان، کیازِ کہِ یِم ٲسۍ نصرٲنۍ گۄڈٕنیتھ، عیٖسٲے۔ یِم آیہِ رسول کریم صلی اللہ علیہ وسلم ہٕنٛدِس خدمتس منٛز۔ یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ فرماوان یتھ منٛز زِ یِمو ہسا چھِ پنٕنۍ یِم زِٹھۍ زِٹھۍ چھِ، بٔڑۍ بٔڑۍ عالم چھِ، بٔڑۍ بٔڑۍ راہب چھِ، احبار چھِ، یِم ہسا چھِ یِمو خۄدا بنٲومٕتۍ۔ حالانکہ اسہِ منٛز اوس نہٕ کٕہٕنۍ تِمن سجدٕ کران۔ یہِ آیہِ نہٕ مےٚ یہِ کتھ سمجھ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، ژٕ وَن سا، یِم تُہنٛدۍ زِٹھۍ ٲسۍ تۄہہِ، علماء ٲسۍ تۄہہِ، کیٛاہ تُہۍ ٲسِو نا تِتھَے کٔنۍ تِہُنٛد حُکُم مانان، یِتھ کٔنۍ پروردگار سُنٛد حُکُم مانان چھُ؟ یعنی تِہُنٛدِس حُکمَس ٲسِو تُہۍ تِتھَے کٔنۍ قدر کران، اگر سُہ شریعتَس خلاف آسہِ، یِتھ کٔنۍ اللہ تعالیٰ سٕنٛدِس حُکمَس ٲس قدر؟ عرض کوٚرُکھ، بالکل حض۔ فرمووُکھ، یِہوٚے کیٛاہ گوٚو پروردگارَس مُخٲلِف، پروردگارَس مُقٲبِل خۄدا مانُن۔ گوٚو شک ہیٚکہِ گٔژھِتھ، کٲنٛسہِ گژھِ انزٲنی منٛز، کانٛہہ وٕچھِ شک چہِ انویسٹیگیشن نظرِ۔ یاد گوٚژھ تھاوُن، قرآن پاک چھُنہٕ انویسٹیگیشن کرنہٕ خٲطرٕ۔ ہاں، یہِ چھُ کلام منزل من اللہ، یہِ چھُ سُہ کلام یُس اللہ تعالیٰ ہن نٲزِل کوٚر۔ اللہ تبارک و تعالیٰ سٕنٛدِس کُنہِ چیٖزس پٮ۪ٹھ شک کرُن چھُ حرام، یہِ چھُ کفر۔ لہذا اللہ تعالیٰ ہن فرموو گۄڈٕنیتھٕے، ذالک الکتاب لا ریب فیہ۔ یہِ کتاب یۄس چھِ، یتھ منٛز چھُنہٕ کانٛہہ شک، شک و شبہ چھُنہٕ کِہیٖنۍ تہِ۔ ریب چھُ وننٕے تتھ، شک کرنٕچ کانٛہہ گُنجٲیش چھنہٕ۔ اتھ قرآن پاکس چھنہٕ کُنہِ جایہِ اوٚنٛگُج ژاننٕچ گُنجٲیش ٹوٹل نہٕ کِہیٖنۍ۔ پتہٕ فرمووُن، ہدی للمتقین۔ یہِ چھِ ہدایت کٕمن ہٕنٛدِ خٲطرٕ؟ اتھ متقین کٔمِس چھِ ونان؟ اتھ کٔرِکھ مختلف معنی۔ اکھ گوٚو بالفعل متقی، بیاکھ گوٚو بالقوہ متقی۔ قرآن کریمن فرمو، یہِ کٕہٕنٛدِ خٲطرٕ چھِ ہدایت؟ متقینن ہٕنٛدِ خٲطرٕ چھِ ہدایت۔ اکھ گوٚو أمِس منٛز ہسا چھِ صلٲحیت متقی بننٕچ، فی الحال چھُنہٕ متقی کینٛہہ۔ بیاکھ گوٚو یہِ چھُ متقی۔ اکھ گوٚو کیٛاہ؟ أمِس منٛز چھِ متقی بننٕچ صلٲحیت۔ بیاکھ گوٚو یہِ چھُ متقی۔ دۄشوے معنی ہٮ۪کو کٔڑِتھ۔ اگر امیُک معنی أسۍ نِمو، اتھ منٛز ہسا چھِ صلٲحیت متقی بننٕچ، تیٚلہِ چھِ أسۍ سٲری الحمدللہ متقی۔ اسہِ منٛز چھِ صلٲحیت متقی بننٕچ۔ مطلب چھُ یہِ زِ یُس انسان یتھ قرآنِ پاکس پرِ، ییٚلہِ یتھ سرِ، برونٛہہ پکہِ، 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 سُہ بنہِ کیٛاہ؟ متقی۔ الف لام میم، ذالک الکتاب لا ریب فیہ ھدی للمتقین۔ اور امہِ متقی بننہٕ خٲطرٕ کرُن کیٛاہ چھُ؟ پروردگارن فرمو، الذین یؤمنون بالغیب ویقیمون الصلاۃ ومما رزقناہم ینفقون والذین یؤمنون بما انزل الیک وما انزل من قبلک وبالآخرۃ ھم یوقنون۔ پانٛژھ چیٖز کٔرۍ پروردگارن اتھس ذکر۔ اکھ چھُ تھاوان کتھ پٮ۪ٹھ ایمان؟ الذین یؤمنون بالغیب، غٲبس پٮ۪ٹھ چھُ ایمان تھاوان۔ پروردگار چھُ، گوٚو ایتھسٹ چھُنہٕ مومن، دہریہ چھُنہٕ مومن۔ أمِس چھُ یقین مرنہٕ پتہٕ چھُ بیٚیہِ زِندٕ گژھُن۔ أمِس چھُ یقین مرنہٕ پتہٕ چھُ قبرِ منٛز سوال جواب گژھان۔ یِہوٚے گوٚو ایمان بالغیب۔ أمِس چھُ یقین فرشتہٕ وٕچھ نہٕ مےٚ آز تام کینٛہہ، مگر چھِ۔ یِہوٚے گوٚو ایمان بالغیب۔ أمِس چھُ یقین قرآنِ پاک یُس مےٚ برونٛہہ کنہِ نٲزِل سپُد نہٕ کینٛہہ، مگر بہٕ چھُس مانان یہِ قرآنِ پاک چھُ حضرت رسول عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ جبریل علیہ السلامن ہٕنٛدِ ذٔریعہٕ اللہ تعالیٰ ہن نٲزِل کوٚرمُت۔ أمِس چھُ یقین یہِ کینٛژھا مےٚ اللہ تبارک و تعالیٰ ہن حُکُم دیُت، تتھ منٛز دوٚپُن کامیٲبی چھے، یہِ کینٛژھا ییٚمہِ چیٖز نِش رُکونس، تتھ منٛز دوٚپُن ناکٲمی چھے، تہٕ لہذا بہٕ کرٕ تِم فالو، ہُمن چیٖزن نِش رُکہٕ۔ أمِس چھُ یقین یِم چھِ پٔزۍ۔ الذین یؤمنون بالغیب ویقیمون الصلاۃ، بیٚیہِ کیٛاہ چھِ کران؟ نماز چھِ قٲیِم کران۔ ومما رزقناہم، یہِ کینٛژھا اللہ تعالیٰ ہن یِمن رزق عطا کوٚرمُت چھُ، پنُن چھُکھ نہٕ کینٛہہ، بلکہِ اللہ تعالیٰ ہن سُنٛدُے چھُ رزق، یِم چھِ یہِ خرٕچ کران۔ والذین یؤمنون بما انزل الیک وما انزل من قبلک، یُتُے یوت نہٕ کینٛہہ، بلکہِ تِم چھِ تتھ پٮ۪ٹھ تہِ ایمان تھاوان، یہِ کینٛژھا یہِ قرآنِ پاک تہٕ بیٚیہِ احادیث بینات تۄہہِ پٮ۪ٹھ نٲزِل آیہِ کرنہٕ، کیازِ وحی چھِ یُس یتھ قرآنِ پاکس منٛز سورہ فاتحہ پٮ۪ٹھٕ والناسس تام یِم تہِ سورٕ چھِ، یِم تہِ آیتہٕ، یِم تہِ الفاظ چھِ، سون ایمان چھُ، یِم ہسا چھِ اللہ تعالیٰ ہن نٲزِل کٔرمٕژ، یتھ چھِ ونان وحی متلو، یۄس أسۍ نمازِ منٛز پران چھِ۔ بیٛاکھ گوٚو وحی غیر متلو، یِم نہٕ أسۍ نمازِ منٛز پران چھِنہٕ کِہیٖنۍ، تِم گٔے احادیث بینات، تِم تہِ چھِ اللہ تعالیٰ ہن نٲزِل کٔرمٕتۍ رسول کریم صلی اللہ علیہ وسلم اطہرس پٮ۪ٹھ۔ أسۍ چھِ ایمان تھاوان۔ یؤمنون بما انزل الیک وما انزل من قبلک۔ تورات ٲسِن، زبور ٲسِن، انجیل ٲسِن، صحفِ موسیٰ ٲسِن، صحفِ ابراہیم ٲسِن، سارنٕے چیٖزن پٮ۪ٹھ کیٛاہ چھِ تھاوان؟ ایمان چھِ تھاوان۔ وبالآخرۃ ھم یوقنون۔ أمِس چھُ یقین اکھ دۄہ چھُ، کان مقدارہ 50,000 سنۃ، 50,000 ؤرین برابر چھُ اکھ دۄہ سُہ یِنہٕ وول، تَمہِ دۄہ چھُ حساب کِتاب دیُن۔ أمِس چھُ یقین۔ گوٚو اللہ تعالیٰ ہن فرمو، یہِ کِتاب ہسا چھِ ہدایت کٕمن ہٕنٛدِ خٲطرٕ؟ یِمن اندر یِم پانٛژھ کوالٹیز آسن۔ پتہٕ فرمون برونٛہہ کُن أتھۍ سورہ پاکس منٛز، شہر رمضان الذی انزل فیہ القرآن ھدی للناس۔ یہِ رمضان المبارک یُس چھُ، یتھ منٛز ہسا آو یہِ قرآن پاک نٲزِل کرنہٕ۔ گوٚو یتھ قرآن پاکس آیہِ نسبت کرنہٕ، یا یتھ رمضانس آیہِ نسبت کرنہٕ کتھ سۭتۍ؟ قرآن پاکس سۭتۍ۔ حضرت حسین رضی اللہ تعالیٰ عنہ کربلاہس منٛز شہید سپدان۔ لُکھ دپان، یِم ہسا چھِ امام زادن ہٕنٛدۍ دۄہ، چھِنہ ونان؟ چھِنہ حض ونان؟ ربیع الاول کِس موقعس پٮ۪ٹھ ونان لُکھ، دپان، آز چھُ میلاد، چھُنہ؟ آز چھُ۔ نہ چھِ اسہِ ہۄتھ منٛز تِم قربٲنی پٮ۪وان دِنہِ، یِم قربٲنی حضرت حسین تہٕ بیٚیہِ 72 دِژ۔ غور سان بوٗزِو۔ نہ چھِ اسہِ امام زادن ہٕنٛدِس دۄہس پٮ۪ٹھ تِم قربٲنی پٮ۪وان دِنہِ، نہ چھُ ارادے تِم قربٲنی دِنُک، یِم تمہِ ساتہٕ تِمو دِژمٕژ چھِ۔ نہ چھِ ربیع الاول کِس موقعس پٮ۪ٹھ تِم قربٲنی دِنہٕ خٲطرٕ تیار، یِم قربٲنی رسول کریم صلی اللہ علیہ وسلمو دِژٕ تہٕ مکہ پٮ۪ٹھ مدینہ آیہِ کڑنہٕ، خندقس منٛز، احدس منٛز، حنینس منٛز یِم سارے تکالیف آیہِ دِنہٕ، عکاظ کِس بازرس منٛز کنہِ تہٕ سٮ۪کھ آیہِ لاینہٕ، ہر کانٛہہ سُہ جُرم یُس تہِ کینٛہہ روا اوسا یا ناروا اوسا، سُہ یِمن پٮ۪ٹھ حلال آو کرنہٕ۔ تِم کامہِ چھِنہٕ اَسہِ نہ پننِس جسمس پٮ۪ٹھ، نہ پننٮ۪ن حالاتن پٮ۪ٹھ، نہ پننِس ماحولس منٛز تمیُک حصہٕ بننہٕ خٲطرٕ تیار۔ اَسہِ چھُ پتہ، تمہِ دۄہ تہِ چھُ جلوس کڑُن، ہُمہِ دۄہ تہِ چھُ جلوس کڑُن، حلوٕ بنہِ ہُمہِ دۄہ تہِ، حلوٕ بنہِ ییٚمہِ دۄہ تہِ، مایل بنہِ ہُمہِ دۄہ تہِ، حلوٕ بنہِ ییٚمہِ دۄہ تہِ، ہُمہِ دۄہ تہِ چھُ دامن نہیں چھوڑیں گے، وہ چاہے سچا دامن ہو یا جھوٹا دامن ہو، اس سے کوئی سروکار نہیں ہے، اس لیے اس کو منائیں گے۔ قرآن پاکن فرمو، شہر رمضان الذي انزل فيه القرآن، یہِ رمضان یُس چھُ، یتھ منٛز آو قرآن پاک نٲزِل کرنہٕ۔ لہذا یتھ منٛز چھُنہٕ اَسہِ یہِ قرآنُک رٮ۪تھ مناونُک ضروٗرت۔ گوٚو بیٚین الفاظن منٛز چھُ پروردگار پانے فرماوان، ربن فرموو نہٕ کُنہِ، یِم چھُ امام زادن ہٕنٛدۍ دۄہ، کِنہٕ فرموو؟ ربن فرموو نہٕ کُنہِ، ربیع الاول چھُ میٲنِس ٹٲٹھِس نبی سُنٛد رٮ۪تھ، کِنہٕ ووٚنُن؟ ما ووٚنُن؟ مگر ربن فرموو سرٹیفکیٹ یتھ قرآن پاکس منٛز، آیت نمبر 187 سورہ بقرہ، اللہ تعالیٰ فرماوان، شہر رمضان الذي انزل فيه القرآن۔ شہر رمضان الذي انزل فيه القرآن۔ یہِ رمضان المبارک یُس چھُ، آیت نمبر 185، شہر رمضان الذي انزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ نہ فرمووُن نبی سٕنٛدِس رٮ۪تس یتھ منٛز ولادت تہٕ وفات چھِ سپدیمٕژ، نہ فرمووُن محرم کِس رٮ۪تس یہِ چھُ حضرت حسین سُنٛد رٮ۪تھ، حسین سُنٛد دۄہ، حضرت عمر فاروق سُنٛد دۄہ، نہ فرمووُن ذی قعدہ، ذی الحجہ، حضرت ابوبکر صدیق تہٕ بیٚیہِ جمادی الثانی ابوبکر صدیق رضی اللہ تعالیٰ عنہ، یا ذی الحجہ حضرت عثمان رضی اللہ تعالیٰ عنہ دۄہ، نہ۔ یتھ فرمووُن شہر رمضان الذي انزل فيه القرآن، یہِ رٮ۪تھ چھُ کمیُک رٮ۪تھ؟ قرآنُک رٮ۪تھ۔ یہِ رٮ۪تھ کیٛاہ چھُ؟ قرآنُک رٮ۪تھ۔ اگر یہِ قرآنُک رٮ۪تھ چھُ، یہِ چھُنہٕ صرف حدیث قرآن پاکس منٛز یوت امیُک اشارٕ کینٛہہ، بلکہ فرموو رسول کریم صلی اللہ علیہ وسلمو، رمضان والقرآن یشفعان للعبد فی المیزان۔ اکھ رمضان المبارک روزٕ، بیٚیہِ قرآن کریم، یِم کرن قیامتٕکۍ دۄہ پننٮ۪ن قدردانن شفاعت۔ نبی علیہ الصلوۃ والسلامو ییٚتھس رمضان المبارکن صومُک ذکر فرمو، تتھس فرمو کمیُک ذکر تہِ؟ قرآن پاکُک ذکر۔ سمجھا آو تۄہہِ؟ انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر۔ یہِ قرآن پاک چھُ اَسہِ نٲزِل کوٚرمُت کتھ منٛز؟ سۄ چھا جنوری، فروری، مارچ، اپریل، مئی، جوٗنس منٛز چھا لیلۃ القدر آسان؟ سۄ کتھ منٛز آسان؟ ییٚتھۍ رمضان مبارکس منٛز۔ گوٚو اکھ نسبت، اکھ تعلق چھُ قرآن پاکس تہٕ پانہٕ ؤنۍ بیٚیہِ کتھ؟ رمضان مبارکس۔ رسول عربی صلی اللہ علیہ وسلم فرمو، بہترین انسان مومن چھُ سُہ ییٚمۍ سُنٛد رزق، عمر بڑِ، بیٚیہِ تتھ سۭتۍ عبادت بڑِ۔ اور رمضانس متعلق فرمو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، یُس یہِ بندٕ چھُنا، مومن چھُنا، روزدر چھُ، أمِس چھُ یتھ رمضان مبارکس منٛز رزق تہِ بڑان تہٕ عبادت تہِ بڑان۔ ٲخرس پٮ۪ٹھ کتھ عرض، عربٕکۍ یِم لُکھ چھِنا، تِم پرن نفلہٕ کم، مگر فرض ترٛاون نہٕ ٹوٹل کِہیٖنۍ۔ تُہۍ وٕچھزیو، یِمو عمرہ آسہِ کوٚرمُت، حج آسہِ کوٚرمُت، أسۍ پرو نفلہٕ مگر فرض ترٛاوو۔ راتس کرو شب مگر فجر پرنہِ گژھو نہٕ۔ تجربہٕ آسہِ گوٚمُت اوترٕ، فجر پرنہِ نہٕ، ظہر نہٕ۔ او، ژٕ کیٛازِ نہٕ ظہرس؟ فجرس کتہِ اوسُکھ یِوان ژٕ راتس شبس؟ بہٕ کتہِ اوسُس؟ نفل کرو تہٕ ٹھیٖکھٕے، نہ کرو تہٕ ضروٗرت اوس نہٕ۔ مگر فجر نماز کیٛاہ چھُ؟ بہرحال، تُہۍ وٕچھِو تَتہِ حرمس منٛز، اللہ تعالیٰ واتنٲیِن سارنٕے۔ اگر 2 مِنٹ آسن نا، 3 مِنٹ، 5 مِنٹ آسن نمازِ، تتٮ۪ن سٲری لاگن قرآن پاک تُلُن، لاگن قرآن پاک پرُن۔ أسۍ کیٛاہ کرو؟ 15 مِنٹ، 20 مِنٹ ٲسۍ أسۍ بیٚہوان حمامس منٛز، دربار لاگو کرٕنۍ۔ اصل وجہ چھُ یہِ زِ تِمن چھُ قرآن پاکس سۭتۍ تعلق۔ کانٛہہ ونہِ ہے تِمن چھُ قرآن پاک سمجھ یِوان، اوے موٗجوٗب چھِ تِم قرآن پاک زیادٕ پران، تِمن چھُ زیادٕ پہم ثواب۔ وٕنکیٚس چھُ اکھ لِبرل چھُنہ، تِم چھِ یہِ تہِ اکھ شوشہٕ تراوان، ہے، اسہِ نَے سمجھی یِوان، اسہِ کتھ پرُن۔ تۄہہِ آسہِ حدیث بوٗزمُت، رسول انور صلی اللہ علیہ وسلمو فرمووُکھ، یہِ قرآن پاک یُس چھُ، امیُک اکھ آیت لفظ پرنس چھُ کٔژ ثواب؟ 10 ثواب، چھُنہ؟ حدیث چھُنہ سارنٕے پتہ؟ برونٛہہ فرمووُکھ پتہٕ برونٛٹھ کُن۔ فرمووُکھ، بہٕ چھُس نہٕ ونان کینٛہہ، بہٕ چھُس نہٕ ونان کینٛہہ۔ الف، لام تہٕ میٖم، یہِ چھُ اکھ لفظ، بلکہِ چھُ الف اکھ لفظ، لام بیٛاکھ لفظ، میٖم چھُ بیٛاکھ لفظ۔ تقریباً چھِ أسۍ سٲری اردو گرامر زانان، لفظ موضوع تہٕ لفظ مہمل۔ ییٚتہِ چھُ اردو گرامر پرناون وول ونان لفظ مہملس لفظ مہمل۔ کیٛاہ؟ یعنی گرامرس منٛز تہِ غلطی کران۔ بہرحال، لفظ موضوع کتھ ونان؟ معنی دار لفظس چھِس نا ونان، ییٚمیُک معنی سمجھ۔ تتہِ چھُ مثال یِوان قلم یا پانی یا روٹی۔ لفظ مہمل کتھ ونان؟ بے معنی لفظ، ییٚمیُک معنی نہ سمجھ یی۔ جیسے دیز، زید کا الٹا، وانی، پانی، روٹی، ووٹی، ٹھیک چھا؟ الف لام میم۔ تۄہہِ منٛز ونیا کانٛہہ امیُک معنی؟ اتھ چھُ معنی، مگر اگر أسۍ ہُہ فٹ کرو تعریف، جو ہمیں سمجھ میں آ جائے لفظ، یہ تو آتا ہی نہیں ہے۔ سوال چھُ پٲدٕ سپدان، رسول عربی صلی اللہ علیہ وسلم کیازِ دِژ مثال الف لام میمٕچ؟ ذالک الکتاب لا ریب فیہ یا الحمدللہ رب العالمین مثال کیازِ دِژٕکھ نہٕ؟ جواب چھُ یہِ، رسول عربی صلی اللہ علیہ وسلم دیُت اشارٕ یتھ کتھِ کُن، قرآن پاک ژےٚ سمجھ یی تنے یا مت یی تنے، تیٚلہِ تہِ میلنے أکِس لفظس 10 ثواب۔ لہذا آز کے بعد کٔرۍزیو یہِ دٮ۪ماغ منٛز نٮ۪بر، یُس تۄہہِ ونِوٕ، اے، ییٚتہِ چھُ عمرہ تہِ کران خراب۔ ییٚتہِ کر عمرہس گژھان نا، پتہٕ دپان کانٛہہ حٲج، دپان مےٚ چھُ شوق، بہٕ کرٕ ہا بیٛاکھ عمرہ، وۄنۍ کیٛاہ کرٕ بہٕ؟ وۄنۍ کوٚت گوٚو مےٚ ساروی کھۄتہٕ سہل گژھُن، بہٕ گنٛڈٕ ہا تتہِ احرام۔ دپان بہٕ گژھٕ ہا مسجد عائشہ، سۄ چھِ تقریباً 7-8 کِلوٗمیٖٹر دوٗر تتہِ پٮ۪ٹھ، حرمہٕ پٮ۪ٹھ، ٹھیٖک چھا؟ بیٛاکھ چھُس گژھان گایِڈ کھڑا، ہے، نہ سا جٲیزٕ کیٛازِ سا؟ ہے، نہ، نہ، سُہ ہسا چھُ زنان مَڑٮ۪ن ہُنٛد احرام بنُن تتہِ۔ ہتا پیوٚو یا کلس شام، رسول عربی صلی اللہ علیہ وسلمو دیُت اجازت حضرت عائشہ رضی اللہ عنہا، تتہِ کٔرٕکھ نہٕ یہِ تخصیص کینٛہہ زِ یہِ چھُ زنان مَڑٮ۪ن ہُنٛد احرام کڑُن تتہِ۔ یتھ منٛز تہِ ترٛاونو شوشہٕ، کیٛاہ دپنو؟ ہے، ژےٚ نَے سمجھی یِوان، ژےٚ کتھ قرآنِ پاکٕچ تلاوت؟ گۄڈٕنیتھ سمجھ ژٕ، یہِ چھُ بُڈیومُت، یہِ چھُ مۄکلیومُت وۄنۍ کتھا، وۄنۍ کیٛاہ سمجھی یہِ قرآن؟ ہتا دِس قرآنِ پاک پرنہٕ، ژٕ کیٛازِ أمِس خناس بٔنِتھ یِوان؟ نبی علیہ السلامو فرمووُے، الف لام میم۔ بہٕ چھُس تِمن عمرہ کرن والٮ۪ن تہِ بعض دفعہ ونان نا، بہٕ چھُسکھ دپان، دپُس، نیر، ژےٚ چھُے نہٕ یِوان کینٛہہ، مےٚ چھُ یِوان۔ لہذا تۄہہِ تہِ چھُسو ونان، اگر تۄہہِ کانٛہہ ونِوٕ قرآنِ پاک چھُے نہٕ سمجھی یِوان، ژٕ کیٛازِ چھُکھ تلاوت کران؟ تُہۍ کیٛاہ ؤنۍہوٗس؟ تَلہ زورٕ ؤنِو، تُہۍ کیٛاہ ؤنۍہوٗس؟ ژےٚ چھُے نہٕ یِوان، ژےٚ چھُے نہٕ ثواب یِوان، مےٚ دی پروردگار ثواب۔ اللہ تعالیٰ طلب دیکھتا ہے اور حدیث سے بھی ثابت ہوتا ہے، جب معنی پتہ نہ ہو، مطلب پتہ نہ ہو، تب بھی پڑھو گے تو ثواب مل کے رہے گا۔ کیوں؟ یہ اللہ کا کلام ہے۔ میں آپ کو بلاؤں، اپنے دربار میں بلاؤں، اپنے گھر میں بلاؤں، پھر میں آپ سے باتیں کرنا چاہتا ہوں۔ سعودین سۭتۍ یا پتہٕ تتہِ اورٕکۍ یورٕکۍ مُلکن ہٕنٛدۍ آسن، ییٚمِکۍ تُرکی ہٕنٛدۍ آسن، تِمن سۭتۍ کتھ کران، مگر واللہ سارے کتھ چھنہٕ سارنٕے تران تۄہہِ سمجھ کِہیٖنۍ، مگر تیٚلہِ تہِ چھُ خوشی گژھان، یِتھ کٔنۍ دپان، ماشاء اللہ، ماشاء اللہ، حیاک اللہ، حیاک اللہ۔ خۄش گژھان انسان، یہِ آو مےٚ نِش، یہِ بیوٗٹھ مےٚ نِش، بڑٕ خوشی سان کٔرٕن کتھ۔ واللہ، ییٚلہِ تُہۍ تہِ بہٕ تہِ اللہ تعالیٰ سٕنٛدِس دربارس منٛز گژھو، تتہِ لاگو سورہ فاتحہ پرُن، تتہِ لاگو الف لام میم ذالک الکتاب لا ریب فیہ ھدی للمتقین پرُن۔ مےٚ چھُنہٕ معنی مطلب امیُک سمجھے یِوان، لیکن اللہ تبارک و تعالیٰ ییٚلہِ یہِ انسان أکِس عانی انسانس نِش گژھان چھُ، أمِس چھُنہٕ أمۍ سٕنٛز کتھ تہِ سمجھ یِوان کِہیٖنۍ۔ علیک سلیک چھُ صرف السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ، یُتُے چھُ سمجھ یِوان، تیٚلہِ تہِ چھُ یہِ خۄش گژھان اَہنٛدِ مُلاقات سۭتۍ۔ کیا اللہ تبارک و تعالیٰ، جب اس کا کلام کھولو گے، قرآن کھولو گے، اللہ تبارک و تعالیٰ کا کلام کھولو گے، کیا اللہ تبارک و تعالیٰ اس وقت خوش نہیں ہوگا؟ یقیناً ہوگا، ہمارا ایمان ہے، چاہے آپ کو اللہ کے کلام کا مطلب سمجھ آئے یا نہ آئے۔ بہٕ چھُس نہٕ یہِ وَنان کہِ اللہ تعالیٰ چھُنہٕ، قرآن چھُنہٕ سمجھُن کینٛہہ، سمجھنا ضروٗری ہے، مگر یُس وۄنۍ بِچار بالکل گوٚمُت کیٛاہ، ہیٚکن نہٕ سمجھِتھ کِہیٖنۍ، مگر اس کے لیے یہ راستہ چھوڑ کے رکھو کہ ہمیں قرآن کی تلاوت کرنی ہے۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ وننس سۭتۍ سۭتۍ، بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔